السلام عليكم. اگر أسۍ نیبرِمٮ۪ن لُکَن ہِنٛز کَتھ کَرو، ییٚلہِ تِمَن کانٛہہ وَنان چھُ ہَو واز یُوَر ڈے، تِم چھِ وَنان یا اِٹ واز گُڈ، آی مین اِنٹرٛسٹِنٛگ، ایٚکسایٹِنٛگ ڈے، وی اٮ۪نجاے لاٹ ٹُڈے. پَتہٕ گٔے سٲنۍ کٲشِر حضرات، اگر ییٚتہِ کٲنٛسہِ وَنان جِناب کیٛاہ حظ حال چھُ، سُہ چھُ وَنان بَس ختم، کَڑان پہرا پہرا، دٔلیٖل کیٛاہ؟ ہے مےٚ نَسا چھِ پانَس تہِ فِکرِ تَران مےٚ کیٛاہ دٔلیٖل چھِ، نہ چھِ راتَس نِنٛدٕر پٮ۪وان، یِہوٚے بے چینی ہِچ چھَم. پَتہ کٲشرٮ۪و اگر أسۍ گُپنَن ہِنٛز کَتھ کَرو، تٔمِس تہِ دۄہَس وِزِ وِزِ گاسہٕ، پھل، ترٛیش، بہرحال درٛامُن وامُن چھُ کَران تہٕ پَنُن پان تھاوان آوُر. اہن ژےٚ ییٚلہِ سورُے برونٛہہ کَنۍ پۄپرٲیتھٕے ووتُے، کھیٚیہِ ہاکھ اوٚگُلمان بَتہ، بیٚیہِ چَلایَکھ موبایل، شہزادَن ہِنٛدۍ پٲٹھۍ چھُکھ، نہ چھی کانٛہہ غمہ، پَتہٕ ییٚلہِ یِہوٚے بَتہٕ کاڑٮ۪ن چھی کھَژان، پَتہٕ چھے بے چینی گژھان، بیٚیہِ چھُکھ راتَس 3-3 بَجہِ تام ہُشارٕے روزان. بہرحال یہِ چھُ سورُے بَکواس، یہِ چھُ تۄہہِ مےٚ بَہن ژھانڈان. اگر ژٕ خۄدا دِیِن نجات پَرنَس کُن کَرِ ہاکھ یِنہٕ ہَتَک گژھِ، یا اورٕ یورٕ کَرِ ہاکھ چَکر، ٹایمَس پٮ۪ٹھ شۄنٛگہِ ہاکھ، اَتی ہیٚیہِ یہِ سکوٗن، نہ ژےٚ چھی 2 بَجہِ تام پیکَس ضروٗری پرٛارُن. اَصلی گژھِ یِمنٕے موبایلَن ہُنٛد بیڈ گژھُن گرک، یِمو أسۍ تَباہ تہٕ برباد کٔرِتھ، نَتہٕ وَنتَم اینزایٹی تہٕ ہُشار روزنَس کُس واٹھ چھُ. یۄس اینزایٹی آز سانٮ۪ن جوانَن کَم چھِ، اَسہِ آسان اینزایٹی تۄہہِ شۄنٛگِو.